السلام علیکم پیارے بچو، أسۍ پرو آز کلاس ایٹتھٕچ کٲشِر کِتاب، تہٕ ییٚمیُک پرو أسۍ آز وٕنکیٚنَس یَتھ ویٖڈیووَس منٛز لیسَن نمبر 5، لیسَن نمبر 5 یُس چھُ اَمیُک چھُ اَسہِ گۄڈٕکِس ویٖڈیو پاٹَس منٛز أکِس پاٹَس منٛز نٮ۪صفہٕ ہنا پوٚرمُت، تَتہِ اوکُن مۄکلاوو أسۍ آز یہِ لیسَن، تہٕ اُمید چھِ کہِ تۄہہِ آسہِ پَنٕنۍ کِتاب پانَس برٛونٛہہ کَنہِ تھٲومٕژ، تہٕ أسۍ پَرو یہِ تاکہِ تُہۍ ہیٚکِو سَمجِتھ. شروٗع کَرو. اولوٗدگی ہُرنَس چھُ ہُروٕنۍ آبٲدی سۭتۍ واٹھ، أسۍ چھِ صِرف پنٛنہِ یوٗت باپَتھ عٲش آرام حٲصِل کَرنہٕ چہِ مانمٲنۍ منٛز پنٛنٮ۪ن فرضَن مٔشراوان. ماحولٕچ آلوٗدگی ہُرنہٕ سۭتۍ چھُ پرٛٮ۪تھ کٲنٛسہِ نۄقصان، اِنسان تہِ تہٕ بیٚیَن زُوَن زٲژَن تہِ. لُکھ چھِ قٕسمہٕ چٮ۪ن خطرناک بٮ۪مارٮ۪ن منٛز ہٮ۪نہٕ یِوان. سیٖنہٕ چہِ بٮ۪مارِ، کامبَل تہٕ أنٛدرَمَن ہٕنٛز بٮ۪مارِ چھُ دۄہ کھۄتہٕ دۄہ ہُران تہٕ عام سَپدان. آفتابَس تہٕ بُترٲژ منٛزَس چھُ اَکھ پَردٕ ہیوٗ یَتھ اوزوٗن لیر چھُ وَنان، تہٕ اَمہِ پردٕ مٔنٛزۍ چھُ آفتاب چہِ زٕژٕ چھانَت بُترٲژ پٮ۪ٹھٕ واتان. اولوٗدگی ہُرنہٕ سۭتۍ ووت ٲبی زُو زٲژَن تہِ دَرٮ۪ن. تہٕ وٕنہِ روٗ آخرَس روٗد اَسہِ ییٚتٮ۪تھ پَرنہٕ یہِ پیج ہُر کھالنہٕ سۭتۍ. اَمہِ پردٕ مٔنٛزی چھُ آفتاب چہِ زٕژٕ چھٲنِتھ بُترٲژ پٮ۪ٹھ واتان. اولوٗدگی ہُرنہٕ سۭتۍ چھِنہٕ اَتھ پَردَس زَد گژھنہٕ ہیٚتۍمٕتۍ، یِمہٕ زٕژٕ چھاننَے بۄن وَژھن، تِمو سۭتۍ ہیٚکہِ ژَمہِ ہُنٛد کٮ۪نسَر گٔژھِتھ تہٕ وارِ وارِ مَرَن سٲری زُو زٲژ. تہٕ اولوٗدگی ہُرنہٕ سۭتۍ ووت ٲبی زُو زٲژَن تہِ دُدار. حیوان، جاناوار تہٕ کُلٮ۪ن کَٹٮ۪ن تہِ اِنسان ہیٚکہِ نہٕ أزکہِ زمانہٕ پوٗرٕ پٲٹھۍ اولوٗدگی نِش بٔچِتھ. آ، وۄنۍ وۄنۍ گوٚو اولوٗدگی ہیٚکہِ ضٔروٗر کَم کٔرِتھ. اولوٗدگی کَم کَرنہٕ خٲطرٕ پَزِ لُکَن دِل دِتھ پَنُن فرض نَکھوالُن. پرٛٮ۪تھ کانٛہہ گژھِ زانُن زِ ماحول اولوٗد کَرنہٕ سۭتۍ چھُ نۄقصان. ژھۄٹھ تہٕ لَژھ، پٕلاسٹِک چیٖز تہٕ موم جام گژھن گَرَن ہُنٛد بَدرو گژھِ نہٕ کۄلَن منٛز دٲرِتھ دِنہٕ یُن. تِم چیٖز گژھن زٔمیٖنَس تَل دُبراونہٕ یِنۍ یِم ہُچِتھ ہٮ۪کَن. ریڈیو، ٹیلی وِجَن گژھن نہٕ بَڑِ بَڑِ بوزٕنۍ. شور کَم کَرنٕچ گژھِ پرٛٮ۪تھ کانٛہہ اِنسان کوٗشِش کَرُن. تہٕ وٕنۍ پَرو ییٚتہِ یور. کارخانو گاڑٮ۪و منٛز نیرَن وول دُہ گژھِ ساینسی طریٖقو سۭتۍ کاپہِ رَٹُن. ایٹمی ہتھیار بناونہٕ کٮ۪ن تجرُبَن پٮ۪ٹھ گژھِ ٹھاک لگاونہٕ یُن. ساروٕے کھۄتہٕ ضروٗری کٲم چھِ وَنَن رٲچھ تہٕ راوٹھ کَرٕنۍ. زیادٕ کھۄتہٕ زیادٕ کُلۍ نوراوٕنۍ. پنٛنٮ۪ن اوٚنٛد پوٚک گژھِ صاف تھاوُن. تازٕ تہٕ صاف ہوا، شُد تہٕ شُژ آب تہٕ پُرسکوٗن ماحول چھُ تمام زُو زٲژَن ہٕنٛز زِندگی خٲطرٕ ضٔروٗری. تہٕ اِنشاء اللہ یَتھ یہِ وٕنۍ مۄکلو اَسہِ یہِ لیسَن، تہٕ نٔیِس ویٖڈیوَس منٛز کَرو کوٗشِش کہِ یِمٕچ یِم سوال جواب چھِ تِم کَرو. وَسلام.